کَتہِ چھُو؟ ہکوٗنا مٹاٹا۔ ژٕ چھُکھا؟ ہو، کَتہِ چھُو ہو؟ بابا۔ بابا۔ کَتہِ چھُو ہو؟ ومانی سانی سامانا ساسی تھا۔ سامانا خستامانیس تھا تھا۔ استومنیس تھا تھا۔ او، کَتہِ چھُو ہو؟ او، گرٕ والیو۔ گام والیو۔ السلام علیکم۔ ہکوٗنا مٹاٹا۔ او یارا، ژٕ کَتہِ آکھ؟ بہٕ آوُس گرِ پٮ۪ٹھے، بب صٲب، اَسہِ چھِ تکلیٖف گرِ۔ تکلیٖف چھا؟ ہے، زنان چھِ واریاہ بٮ۪مار۔ زنان کَتہِ؟ زنان چھِ گرِ، سون ییٖتو۔ کَتہِ چھُو؟ گرٕ کَتہِ چھُو؟ یپٲرۍ، یپٲرۍ۔ زنان کیٛاہ تکلیٖف؟ تَتہِ چھُ واریاہ خریٖدار۔ ہے، بجے چھُس نہٕ بنان۔ بجے، آ، بچہِ بنٮ۪س، بچہِ بنٮ۪س۔ ببس، ببس، ببس کر خدمت، بچہِ بنٮ۪س۔ ہے، ؤلِو۔ ببس کر خدمت، بچہِ بنٮ۪س۔ ببس کر خدمت، بچہِ بنٮ۪س۔ ببس کر خدمت، بچہِ بنٮ۪س۔ بب صٲب۔ کلہٕ دود چھُ مےٚ أمِس، کلہٕ دود چھُ مےٚ أمِس۔ کیٛاہ چھُکھ مذاق کران؟ یہِ کیٛاہ چھُکھ مذاق کران ببس سۭتۍ؟ موج کتہِ چھِ اَسہِ؟ ماجہِ ورٲے چھُکھ شُر اَنان؟ ماجہِ ورٲے کُس چھُ شُر اَنان؟ موج چھِ ضروٗری اَنٕنۍ یور۔ موج چھِ اَنٕنۍ ضروٗری۔ موج اَنُن۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ وعلیکم السلام۔ وعلیکم السلام۔ دِ وۄٹھ، دِ وۄٹھ، دِ وۄٹھ۔ کلہٕ دود چھِو؟ کلہٕ دود چھِو؟ کتھ چھی کلہٕ دود؟ کتھ چھی کلہٕ دود؟ میادس۔ میادس چھِو کلہٕ دود؟ کینٛہہ چھُنہٕ پرواے، بہٕ کرٕ سورُے دوٗر۔ ژٕ وَن، ژےٚ کیٛاہ چھُے داو گوٚبرِ؟ مےٚ چھُنہٕ بچے بنان۔ بچے چھُنہ بنان؟ بچہِ بنہِ، بچہِ بنہِ پانے، بچہِ بنہِ پانے، بچہِ بنہِ پانے۔ ژٕ کر خدمت، ژٕ کر پیٖر صٲبس خدمت۔ نیم بۄن کُن، نیم بۄن کُن، نیم بۄن کُن، نیم بۄن کُن، نیم بۄن کُن۔ یِم چھے ترٛےٚ کُج، یِم چھے ترٛےٚ کُج۔ اکھ چھے کوٗر، بیٛاکھ چھے نیٚچوٗ، بیٚکِس پٮ۪ٹھ چھےٚ نہٕ گارنٹی کینٛہہ، سُہ کیٛاہ آسہِ۔ یِم تھاو أتھۍ، نیٚچوٗ جاے پانے، کوٗر جاے پانے۔ نیر ژٕ، نیر ژٕ، زنان سوٗزِکھ مۄہنی نٮ۪بر، زنان سوٗزِکھ مۄہنی نٮ۪بر۔ السلام علیکم پیٖر صٲب۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ پیٖر صٲب۔ کیٛاہ تکلیٖف چھُے؟ درٛوٚے چھُم ستاوان۔ درٛوٚے چھا ستاوان؟ ژےٚ؟ پیٖر صٲب، مےٚ چھُ خانٛدار ستاوان۔ ژےٚ چھا خانٛدار ستاوان؟ تُل سا۔ ژٕ کر أمۍ سٕنٛدِس خانٛدارس سۭتۍ، یہِ کر چٲنِس خانٛدارس سۭتۍ۔ تکلیٖف گژھِ دوٗر۔ تکلیٖف گژھِ دوٗر۔ تکلیٖف گژھِ دوٗر۔ پیٖر صٲب، یہِ چھُ ضروٗری کرُن۔ ضروٗری۔ ضروٗری، یہِ چھُ ضروٗری۔ نِمو، نِمو، نِمو۔ نا، زبردست، زبردست، زبردست۔ لالو! پیٖر صٲب، او۔ اَتھ چھُم کنجوٗس، اَتھ چھُم ستاوان۔ ستاوان چھا؟ ستاوان چھا؟ سیوٚدُے تُلان۔ ژٕ گوٚژھ نہٕ گاڑِ وٲتِو۔ مےٚ چھُ ہیہَر بب ستاوان، پیٖر صٲب۔ ژےٚ چھُ ہیہَر بب ستاوان؟ تُہۍ کٔرِو پانہٕ ؤنۍ اَدلا بدلی۔ ییٚمہِ سٕنٛز آسہِ ستٲیی ژےٚ، أمۍ سُنٛد تہٕ مۄکلیو ٹٮ۪نشنٕے۔ مےٚ دوٚپ خانٛدار اَنُن مےٚ یور۔ خانٛدار۔ کُس خانٛدار؟ خانٛدار مےٚ چھُ نیٚبرٕ۔ نہ، نہ، خٲلی کۄلہِ زنان، خٲلی زنان۔ خانٛدار نہٕ کینٛہہ، خٲلی زنان۔ خٲلی زنان۔ تِم چھِ زنٛگہٕ منٛز بِہتٕے۔ اَدٕ مےٚ دوٚیِم تہِ بِہِتھ، مےٚ کیٛاہ تَتھ سۭتۍ؟ خٲلی زنان، خٲلی زنان أنِو کوٚتَس؟ مردن چھُنہ گژھان علاج۔ بیٚیہِ چھُس بہٕ ژھۄٹان ژھۄٹان گژھان۔ ژٕ چھےٚ تَموکھ، ژٕ چھےٚ تَموکھ، ژٕ چھےٚ تَموکھ۔ یہِ چھُ کران تُہۍ۔ کیٛاہ چھُس کران؟ یہِ چھُ کھسان مےٚ پانے۔ آ، آ۔ بہٕ پَرے پٔتلہٕ پٮ۪ن نٮ۪م بۄن کُن۔ بہٕ پَرے، بہٕ پَرے۔ انی تا پوٗت کدلس تبلا۔ چن کلا ہو۔ درٛاوا؟ نہ حظ، تکلیٖف دوٗر۔ یہِ کیٛاہ چھُ پَران تُہۍ؟ کِہیٖنۍ نہٕ، ژٕ بیٚہہ بۄن، ژٕ بیٚہہ نٮ۪م بۄن۔ یہِ چھُنہٕ کِہیٖنۍ۔ نہ حظ، تَتہِ چھُ کیٛاہ تٲویٖز وٲویٖز۔ کَتھ کیُتھ؟ خانٛدارَس کیُتھ۔ خانٛدار کیٛاہ کران؟ سُہ اوس مُلٲزِم۔ اَدٕ ٲسِن مےٚ کیٛاہ؟ تٔمِس گٔے زنٛگٕے بِہِتھ۔ اَدٕ دوٚیِم تہِ گژھٮ۪س۔ جلدی۔ ژٕ کر مےٚ سۭتۍ۔ ژٕ کر مےٚ سۭتۍ۔ آباد گژھکھ۔ شاد روزکھ۔ شاد روزکھ۔ ہاں؟ کوٚت نیرکھ؟ مےٚ حظ چھِ کٲم گرِ۔ اَدٕ بہٕ کیٛاہ کرٕ ییٚتہِ کُنُے زوٚن؟ یہِ چھُنہ یہِ بہٕ نیرٕ۔ اَدٕ نیرو۔ نہ حظ، بہٕ تہِ نیرٕ پیٖر صٲب۔ کیٛازِ؟ مےٚ چھُ گرِ شُر۔ ژٕ بیٚہہ ییٚتی۔ ژٕ بیٚہہ ییٚتی، ژٕ آیَکھ مےٚ پسنٛد بَڑٕ۔ پیٖر صٲب، بہٕ تہِ نیرٕ وۄنۍ۔ ہے، ژٕ بیٚہہ ییٚتی، ژٕ چھَکھ خوٗبصوٗرت۔ پیٖر صٲب، وۄنۍ یہِ خانٛدار نیُن۔ السلام علیکم۔ وعلیکم السلام۔ ہے پیٖر صٲب، تۄہہِ مےٚ وٕنۍ کوٚر ژےٚ نٮ۪بر، دوٚپُکھ گۄڈٕ ترٛٲیِو زنانٕے اَندر۔ خٲلی کۄلہِ یہِ زنان، خٲلی زنان۔ مرد نہٕ کینٛہہ۔ ہے مےٚ چھِ تکلیٖف پیٖر صٲب۔ کَتھ؟ ہے مےٚ تُہٕنٛزِ نا دٔچھ تہٕ گنجاے۔ میٛانہِ نا گٔے سۄ دٔچھ۔ ہے تۄہہِ ووٚنوٕ نا دٔچھ کٔڑِو۔ نہ، مےٚ نَے کٔر کَتھٕے۔ کۄلہِ اَنُکھ، آ، زنان اَنُکھ۔ زنان کَتہِ تھایَکھ؟ زنان کَتہِ تھایَکھ؟ مرگہٕ لدا، مرضہٕ لدا۔ بہٕ پَرَے فاتحہ، یَتھ کیٛاہ وَنہٕ، بہٕ پَرَے وۄنۍ۔ بہٕ پَرَے۔ السلام علیکم پیٖر صٲب۔ بہٕ پَرہو، تہٕ نٮ۪بر دفع گٔژھِو۔ زنان کَتہِ تھٲیوٕ؟ نہ حظ، زنان گٔے گرٕ، تِمے وۄنۍ ٲسۍ السلام علیکم پیٖر صٲب۔ تو، یہِ گوٚو تاوَن۔ مےٚ چھِ زنانَس سۭتۍ۔ بہٕ ژَلہٕ پیٖرَس کھوٚت شرار۔ یہِ گوٚو غصہٕ۔ یہِ گوٚو غصہٕ، بہٕ ژَلہٕ ہو۔ نہ حظ، مٲنِو۔ بہٕ ژَلہٕ ہو۔ نہ، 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 نہ۔ نہ۔ السلام علیکم دوستو، وٕچھِو تُہۍ یہِ سون ویٖڈیو۔ اُمید چھِ ویٖڈیو آسیو تۄہہِ پسنٛد آمُت۔ بیٚیہِ پسنٛد یِنَس سۭتۍ سۭتۍ چھُ ویٖڈیوَس منٛز نصیحت، کِتھ کٲٹھۍ چھِ یِم پیٖر خٲلی زنانَن سۭتۍ آسان تعلق تھٲوِتھ، مردن سۭتۍ چھِنہٕ یِوان کٕہٕنۍ تہِ تعلقات۔ بیٚیہِ زیادٕ چھِ یِم زنانے گژھان یِمن پیٖرن نِش تہٕ پتہٕ ژھٕنان یِمے دَچھہِ گٔنٛڈِتھ کیٛاہ تام کنٮ۪ن ہورٕ یورٕ۔ بیٚیہِ بنوو اَسہِ پٔتِم ویٖڈیو یَتھ ساروی کوٚر سپورٹ۔ تَتھ منٛز ٲسۍ اَسہِ کینٛہہ لینٛگویج یوٗز کٔرمٕژ تہٕ مےٚ چھُ باسان ییٖتِس کالَس مےٚ پَنُن انداز چھُ، مےٚ تہِ چھُ قرآن ترٛےٚ لَٹہِ پوٚرمُت، تِم یِم وٲڈ ٲسۍ تِم چھِنہٕ قرآنَس منٛز کُنے جایہِ۔ اَسہِ دوٚپ لُکو، ہے تُہۍ چھِو قرآنَس وٕڑاوان مذاق، مگر أسۍ چھِ مُسلمان، أسۍ چھُنہٕ مان ژٕ سُہ کانٛہہ اِنٹٮ۪نشَن آسان زِ أسۍ وٕڑاوو قرآنَس مذاق، اللہ تعالیٰ بچٲیِن تَمہِ نِش، دِیِن موت قرآنَس مذاق اُڑاونہٕ نِش۔ تہٕ بیٚیہِ آسیو تۄہہِ یہِ ویٖڈیو پَسنٛد، یَتھ منٛز چھِ خٲلی نصیحت، یہِ چھُ نصیحت موٗجوٗب بَناوان أسۍ ویٖڈیو۔ سپورٹ کٔرِو، پٔتمہِ لَٹہِ تہِ ہووُ تۄہہِ اَصٕل لَو، بیٚیہِ ہووُ سپورٹ تہِ۔ اِنشاءاللہ اُمید چھِ یَتھ ویٖڈیوَس تہِ ہٲیِو تُہۍ سپورٹ۔ یہِ چھُ تٔتھۍ پارٹ 2۔ تہٕ بیٚیہِ باقٕے چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ چھُ باقٕے ساروی کھۄتہٕ بوٚڑ پیٖر چھُ اللہ تعالیٰ۔ آ، اللہ تعالیٰ چھُ ساروی کھۄتہٕ بوٚڑ پیٖر۔ بیٚیہِ چھُ باقٕے چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو شِیر تہٕ بیٚیہِ کٔرۍزیو لایک۔ بیٚیہِ اگر تۄہہِ کینٛہہ غلطی باسیو تہٕ سُہ کٔرۍزیو کمنٹ۔ پارٹ 2 منٛز یا 3 منٛز کرو أسۍ۔